یِمن تہِ گرس منٛز میٖٹر چھِنہٕ لٲگِتھ کِہیٖنۍ، تِم کرن یہِ ویٖڈیو شِیر تِمن سۭتۍ یِمن گرس منٛز میٖٹر چھِ لٲگِتھ حظ۔ تمام تِم نفر یِمن گرس منٛز آزٕ میٖٹر چھِ لٲگِتھ، خۄداے سٕنٛدِ خٲطرٕ ؤنۍ تو پوٚز، اگر أکِس غریٖب گرس تہِ وۄنۍ میٖٹر لاگن، یہِ ؤنۍ تو کہِ أکِس رٮ۪تس کوتاہ چھِ ایوریجن بِل حظ کھسان میٖٹرس؟ اگر گرس منٛز اکھ اِنڈکشن یی استعمال کرنہٕ، اکھ گیٖزر یی استعمال کرنہٕ، یا اَمہِ علاوٕ کُنہِ ساتہٕ پرٛٮ۪س یی استعمال کرنہٕ، یا بٕلووَر یی استعمال کرنہٕ، تِکیٛازِ وَنٛدٕ چھُ وۄنۍ یِنہٕ وول، گیٖزر تہِ گژھِ وۄنۍ زیادٕ استعمال، بٕلووَر تہِ گژھِ وۄنۍ زیادٕ استعمال، اور اِنڈکشن گژھِ آلریڈی استعمالٕے۔ خۄداے سٕنٛدِ خٲطرٕ ؤنۍ تو لوٗکن صحیح صحیح، یِمن تہِ گرس منٛز آزٕ میٖٹر چھُ لٲگِتھ، یِمن تہِ میٖٹر حساب آزٕ بِل چھِ یِوان، تِم لیکھتن پوٚز پوٚز کہِ کوتاہ چھو تۄہہِ یِوان أکِس رٮ۪تس حظ میٖٹر حسابہٕ بِل۔ یہِ ویٖڈیو کرن سٲری شِیر تاکہِ غریٖب لُکھ تہِ وٕچھن کہِ ٲخٕر کار بِل کۭژاہ چھِ یِوان میٖٹر لگاونہٕ پتہٕ حظ، اور تِم کرن پانہٕ پنُن انتظام کہِ اَسہِ چھا پاور کنیکشن وٹٕنۍ کِنہٕ أسۍ تھاوو پاور۔ اور تِم کرن، اگر تِمن باسان آسہِ کہِ أسۍ ہٮ۪کو نہٕ پاور پتہٕ ایفٲرڈ کٔرِتھ کِہیٖنۍ، تیٚلہِ کرن تِم دامبرٮ۪ن ہُنٛد، لٔکرِ ہُنٛد یا باقٕے چیٖزن ہُنٛد مطلب ارینجمنٹ۔ ویٖڈیو کٔرۍزیو تُہۍ زیادٕ کھۄتہٕ زیادٕ شِیر حظ۔ باقٕے السلام علیکم۔